مے یوتتھ تام باسان یہ گمنام شخص یہ مجہول نسل شخص اس یھان پنس پانس اکہ قسم ہوا دن کہ بہت ہسا سو کس تائیں بہت ہسا چھس کس تائیں مے اگر تھی پرژھو یہ شخص گھ مش یہ شخص یھانی یہ کہ بہ کر ہچ کت لکن مز گھ تیش یون تاز کہ یم قسم ام کت کر پتہ سعادت دعوی کران کہ بہ رضوی یہ سیود تہ برو کتن آیان یہ یھان بین المسلمین اک فتنہ تلن مگر الحمد للہ اللہ تبارک و تعالیٰ ہس کن شکر سن مولا ہن سن مولا حضرت علی ابن ابی طالب جانشین پیغمبر وسیع رسول اللہ صلی اللہ علیہ وآلہ وسلم یم ساتن خلیف سانین نظرن تل اتن ونان چھ خلیف تمو تہ چھ ونمت کہ نسا ہیکہ ات آیت کانہہ زیادہ گژھت نہ ہیکہ کانہہ بچس پنن سنی باین تہ ونان کہ یم قسم چن کانہہ اگر کت کر امس چھ کہین دین آسان یہ لا دین آسان ام آسان ناو کن لیوکھمت پانس سید یا کیاتان یا کیاتان رضوی کیاتان یمن چیزن اتھن لکن پیٹھ گژھن زیادہ ات متعلق گژھن زیادہ کت کرن کہین اس چھ قرآن نہ صرف پورمت اس چھ قرآن کس ہر اکس الفاظس ہر اکس آیتہ ہر اکس تر زیر زبر پیٹھ قربان میان طرف چھ صرف یتی یوت اپیل میانن دوستن مز میانن یمن نو نہال سٹوڈنٹن مز یا باقین سیت کہ ات پیٹھ چھ زیادہ بحث کرنی ضرورت کی بحث کرزو نہ کی ساری امی کتھ ہنز مذمت کران مگر سیت ہے امس مجہول نسل لانتیس پیٹھ لانت سوزان کہ ام کر یس بڑ بار جسارت بیس بہ یھان اس زن یہ ام فضول کلام اس زن ام یہ بڑ بار جسارت کر یہ دوبارہ پھرن سیتن چھن یہ زیادہ عام کرن کی یہ چھنا عام کرن کی تکیاز کی یہ شخص چھ پبلسٹی منگان اس انشاءاللہ یم زن پیروے جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم چھ اس دمون پنہ طرف کانہہ تہ تیتھ وقت یا کانہہ تہ تس محلت یم سیتھ یہ پنس پانس شہرت حاصل کر سیتھ ہیتھ چھس بہ آز کین حکمرانن ونان کہ آپسی بھائی چارہ تھاونہ خاطر چاہے تات مز کانہہ تہ مذہب آس کنس ہندس مذہبس پیٹھ تہ گژھہ نہ احانت کرن کی بیٚیہِ یتھ فضول لُکھ یم ساتن کانہہ کتھ کران یم گژھن نہ اینٹرٹین یِن کرنہٕ کہین یم گژھن جماعت مز دور تھاونہٕ بہ چھس یژھان امہِ پتہٕ گژھہ نہٕ اتھ پیٹھ کانہہ کنٹروورسی گژھن کی تکیاز کہ یہ چھ لانتی أمۍ ما آسن قرآن کیٚنٛہہ حرف پٔرمٕتۍ مگر أمۍ چھُنہٕ قرآن سمجمُت کیٚنٛہہ شاید ما آسن أمۍ کیٚنٛہہ قرآنٕکۍ حرف کیٚنٛہہ پٔرمٕتۍ مگر قرآن چھُنہٕ پوٚرمُت کیٚنٛہہ قرآن چھُنہٕ سمجمُت کیٚنٛہہ یہِ چھُ جٲہِل مُطلق یہِ چھُ ظالم ظلم چھِ حظ ٹھیٖک